علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ شخصیت، یِم چھِ شریٖکِ حیات، صوٗفی فنکار، بادشاہی چھکہٕ روٚف، کٲشرِ زبٲنۍ، کٲشِر صوٗفی شٲعری وۄتبو تہٕ اکھ عروٗج تہٕ کٲشرِس فنس اکھ عروٗج بخشن وٲلۍ، کٲشِر موسیٖقی عروٗج بخشن وٲلۍ وۄستاد شاہکار غلام احمد صوفی صٲبن شریٖکِ حیات اَسہِ برونٛٹھ کنہِ۔ أسۍ چھِ بوبس مُلاقاتس وٕنکیٚس آمٕتۍ۔ السلام علیکم۔ وعلیکم۔ السلام علیکم۔ چاے روزٕ چٮ۪وان کِنہٕ بہٕ آپراوے پانے؟ نہ، نہ، بہٕ چٮ۪مہٕ پانے۔ واللہ۔ واللہ۔ آ، ٹھیٖک پٲٹھۍ۔ تُہۍ روٗزِو چاے چٮ۪وان۔ تہٕ یہِ چھُ ساتھ چھُ آسان غنیٖمت، دَپان یہِ ساتھ ٲسِن ساتہِ حسن، یی منٛگو تہٕ تی بٔنِن۔ یہِ چھُ غلام حسن غمگیٖن صٲبُن بَڑٕ خوٗبصوٗرت شعر یُس مےٚ یَتھ وٕنکیٚس بکار ڈیوٚکھ دِوان چھِ۔ تہٕ أسۍ چھِ وٕنکیٚس وۄستاد سٕنٛدِ گَرِ تشریٖف فرما۔ اَسہِ اوس یقیٖن شوق، تہٕ أسۍ چھِ صوٗفی کوآرڈِنیشن کمیٹی، یَتھ منٛز فوک سِنٛگٲرٕس تہِ چھِ، تہٕ آمٕتۍ یور رٔلِتھ میٖلِتھ۔ اَسہِ أنۍ وٕنکیٚس پَنٕنۍ کینٛہہ ڈیلیگیشن اَکھ سۭتۍ، یَتھ منٛز اَسہِ وٕنکیٚس پَنُن یوٗٹیوٗب چینل ییٚتنَس کٲشِر موسیٖقی چھِ، یَتھ منٛز شبیٖر صٲبٕنۍ چینل چھِ، یِم چھِ میٖر ظہوٗر صٲب وٕنکیٚس، فاروق گولدون صٲب چھِ، بہٕ چھُس افسر حسینی پانہٕ۔ أسۍ چھِ وٕنکیٚس بحیثیتِ چیئرمین چھُس بہٕ کوآرڈِنیشن کمیٹی رِپرٛزنٛٹ کران۔ تہٕ سۄ ترٛٲیِو تُہۍ یک طرف، بہٕ چھُس اولاد، وٕنکیٚس بوبس پنُن اولاد یوٚتَتھ آمُت کہِ ماجہِ سۭتۍ مُلاقات کرُن چھُ عظمت اکھ۔ بیٚیہِ چھِ یہِ وَنان، دَپان مردس چھِ کامیٲبی، مردٕ سٕنٛزِ کامیٲبی پتہٕ چھِ آسان أکِس کٲنٛسہِ تہِ شخصیت اَتھٕ آسان، ییٚمہِ سۭتۍ سُہ کامیاب گژھان چھُ۔ یقیٖناً یِمن چھِ شریٖکِ حیات روٗزمٕژ وۄستادس، تہٕ یِمو آسہِ نشیب و فراز تہِ وٕچھمُت، تہٕ یُس یوٗت آوُر تہٕ ییٚمِس نہٕ دۄہ راتھ فرصت ٲس، یُس نوکری سۭتۍ سۭتۍ یہِ پنٕنۍ نوکری، سرکٲرۍ نوکری تہِ کران، پتہٕ یوٗت مقبوٗلِ عام فنکار، یِمن نہٕ 24 گٲنٛٹن فرصت ٲس کِہیٖنۍ، ییٚمہِ وِزِ تِم پتہٕ ذٲتی زندگی، اہل و عیالس منٛز بیٚہوان چھِ، تہٕ تتہِ چھِ تِم یقیٖناً ہٮ۪کان تِژھ گرٕ واجٮ۪ن اِرِٹیٹ گٔژھِتھ، دَپان، "ہے یار، مےٚ ہے تقدیٖر اوس تہٕ یہِ چھا سُے تقدیٖر یَتھ رحمان ڈار وَنان چھُ، تدبیٖر کران عمر مالہِ روم، تقدیٖر آو نہٕ وَنے۔ یی لانہِ لیوٚکھنم لوحِ محفوٗظس، تی چھُس نکھٕ والان۔ ساسہٕ بٔدۍ اندیشہِ لٔگِم یَتھ پانس، کُن تہِ نہ لوٚگُس واتنہِ۔ پھوٚرُم ابلیٖس لٔج لوٚرنم تَمہِ دادِ چھَس۔" یہِ چھِ وٕنکیٚس یہِ تقدیٖر۔ کیٛاہ باسیو تۄہہِ یُتھُے تۄہہِ زندگی بسر کٔرٕو وۄستادس سۭتۍ؟ آوریر کوتاہ اوس؟ ییٚلہِ تَمہِ وِزِ تہٕ کَلہٕ پھِرنَس اوس نہٕ کُنہِ کِنۍ آسان۔ وارٕے اوس نہٕ کَلہٕ پھِرنَس۔ أمِس آسان لُکھ تہِ یِوان۔ اَہَن حظ، ووٚنمَے نا اَمہِ برونٛہہ۔ کۭتیاہ ٲسۍ یِوان؟ دۄہَس اوس یِوان نزدیٖک لُکہٕ 100 کھنٛڈ۔ لُکہٕ 100 کھنٛڈ اوس فقیٖر وۄستادس یِوان۔ تِم ٲسۍ یِوان تٔمۍ سٕے ژھانٛڈنہِ۔ تِم ٲسۍ تٔمۍ سٕے یِوان ژھانٛڈنہِ۔ ٹھیٖک۔ پَتہٕ ٲسۍ مےٚ وَنان، "سُہ کَتہِ چھُ؟" بہٕ ٲسٕکھ وَنان، ییٚلہِ مےٚ پَے آسہِ ہا، وَنہِ ہا بہٕ، مےٚ کوٚت چھُ گژھُن، بہٕ ٲسٕکھ وَنان، سُے نِیہِ۔ پَتہٕ اوس منٛزٕ ییٚلہِ وۄنۍ وۄستاد ییٚتہِ، اَتہِ ییٚلہِ چایہِ کَپُک مسلہٕ تہِ آسہِ ہا وۄتھان، یہِ آسہِ ہا پَتہٕ پٮ۪وان چایہِ سماوارا کَرُن تیار۔ نہ، تَمہِ خٲطرٕ اوس نہٕ سُہ۔ تٔمِس اوس نہٕ سُہ، اوس سُہ۔ چاے پھِریا۔ نہ، نہ، بہٕ چھُسو وَنان، تۄہہِ آسہِ ہا محنت پٮ۪وان۔ اہن حظ، مےٚ ٲس پٮ۪وان محنت۔ کۭژاہ محنت ٲس پٮ۪وان؟ تہٕ حظ وۄنۍ مےٚ اوس نہٕ تَمہِ ساتہٕ باسان تہٕ وٕنکیٚس چھُم باسان۔ تُہۍ کوٗتاہ کُمبہٕ ٲسِو تُہۍ چلاوان؟ یہِ اوس نا عیالٕے بُنیٲدی۔ یِم أمِس بوزن وٲلۍ ٲسۍ، یِم ٲسۍ أمِس اولاد پنٕنۍ۔ اہن حظ، اہن حظ۔ کیٛازِ یِم ٲسۍ أمِس قدردان۔ اہن حظ۔ تہٕ یِم کۭتیاہ، یِم ٲسۍ لَتھ یَتھ دۄہس یِوان۔ اہن حظ۔ ییٚلہِ زن آسان مےٚ تیٚلہِ ڈِپوَس حظ ژَلان، اہن حظ، اکھ یِوان تہٕ بیٛاکھ گژھان۔ اہن حظ۔ فقیٖرن ہُنٛد تہِ آسہِ ہا یُتھ یُن۔ اہن حظ، اہن حظ۔ کُس کُس فقیٖر اوس یِوان خاص کر؟ ووٚنمو یہِ احد صٲب تہٕ احد صٲب سوپور۔ بیٚیہِ یہِ عبداللہ صٲب۔ عبداللہ صٲب ڈل گیٹُک۔ تہٕ چوٗنٛکہِ یِم چھِ یِتھۍ آسان یِم واریاہ، تہٕ یِمن چھُ یِتھ کٔنۍ ذہنس منٛز، کیٛازِ احد صٲب سوپور رحمتہ اللہ، تِمن تہِ اوس پنُن عروج، تِم تہِ ہسا چھِ ییٚتہِ گژھ ٲسمٕتۍ یور کران۔ عبداللہ صٲب اوس ڈل گیٹُک، تِم تہِ چھِ ٲسمٕتۍ یِوان۔ تہٕ گوٚو یِتھ کٔنۍ ٲسِو تُہۍ یہِ کُمبہٕ پکناوان، ساران کران، دۄہس یہِ اکھ عیال پالُن، بیٚیہِ فنکارس سۭتۍ دۄہ دِن کڑُن۔ تہٕ یقیٖناً چھُ یہِ اتھ ونان پٔزۍ پٲٹھۍ، یہِ چھُ اورکُے عالم اوسمُت، یۄس یہِ بوبہٕ وۄستادس خٲطرٕ ژارنہٕ آیہِ تہٕ یِمن گوٚو پنُن تقدیٖرُک میُل۔ مگر اتھ پتہٕ ٲس یہِ ٲس روحٲنی طاقتٕے، کیٛازِ یہِ تۄہہِ آسیو نہٕ پتہٕ واپس تٔمِس زانٛہہ تہِ بڑِ بُرٕ ووٚنمُت کینٛہہ۔ نہ حظ، نہ، اَسہِ اوس نہٕ سُہ عادت۔ نہ اوس سُے وَنان تہٕ نہ ٲسٕس بٕے وَنان۔ أسۍ ٲسۍ ہِوی، ہِوِس۔ ہِوِس، اچھا، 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 اچھا۔ آمٕتۍ باگٕنۍ۔ ہَوٮ۪ن وانن وٕکٕرۍ ٹھۄٹھ، ہِوٮ۪ن ہِوۍ سمکھان۔ سمکھان۔ تہٕ چوٗنٛکہِ یقیٖناً چھُ، یہِ چھِ وۄستادس اکھ پنٕنۍ شناخت، مگر یُس پٔتھۍ کِنۍ تٔمِس پٔتھۍ کِنۍ خۄدایَس رسوٗلَس صلی اللہ علیہ وسلم پیٖرِ مُرشِد سُنٛد ٹیُک، تہٕ پَتہٕ یقیٖناً یِژھ گَرٕ واجِنۍ آسٕنۍ، بَچَن ہٕنٛز موج آسٕنۍ، ییٚمہِ سماجٕچ اکھ سۄ رِپرٛزنٹیٹِو۔ تۄہہِ ہیٚکِو آز یہِ وثوٗق سان ہٮ۪کو أسۍ ؤنِتھ کہِ صوٗفی صٲبنہِ کامیٲبی، تِہنٛدِس محنتس منٛز، تِہنٛدِس عظمتس منٛز چھُ یقیٖناً بوبُن اَتھٕ تہِ۔ تہٕ روٗزِو واچ کران کٲشِر موسیٖقی، تہٕ کٲشِر موسیٖقی چھِ شبیٖر صٲبٕنۍ چینل۔ تہٕ یہِ چینل روٗزِو لایک، شیئر، فالو کران۔ بیٚیہِ کرو مُلاقات انشاءاللہ الرحمن، آسہِ نصیٖبس۔ تہٕ وَنو تۄہہِ یی کہِ أسۍ ٲسۍ آز آمٕتۍ صوٗفی غلام احمد صوٗفی صٲبُن گرٕ، وۄستاد فنکار، یِمن نہٕ کانٛہہ تہِ ثانی چھُ۔ تہٕ روٗزِو آباد شاد، اَسہِ روٗزِو دُعا کران۔ تہٕ أسۍ کرو بوبس رِکویسٹ، اَسہِ ٲسۍ یہِ دُعا کران۔ اللہ تعالیٰ کٔرِنو کامیاب۔ آمیٖن، آمیٖن، آمیٖن۔ تہٕ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ السلام علیکم۔